اَژوُنُے یَتھ سانہِ بستی منٛز چھُ خوٗن ہاران سیام۔ اَژوُنُے یَتھ سانہِ بستی منٛز چھُ خوٗن ہاران سیام۔ روزدارا آسہِ ما کُنہِ کانٛہہ چھُ تس گاران سیام۔ دۄیہِ دۄہس وُچھمٕتی أچھو عُریان کورٮ۪ن ہٕنٛدۍ جلوٗس۔ دۄیہِ دۄہس وُچھمٕتی أچھو عُریان کورٮ۪ن ہٕنٛدۍ جلوٗس۔ تُلہِ کۄمن سحرس تہٕ افطارس کۄمن پراران سیام۔ ممبر و محراب تھٲومٕتی وقتہٕ کیو شُمریو غلام۔ ممبر و محراب تھٲومٕتی وقتہٕ کیو شُمریو غلام۔ مسجدن سانٮ۪ن اندر تہِ اژنس چھُنہٕ بہران سیام۔ اسہِ نمازاں تس مگر چھِ سٲنۍ شفقت سٲنۍ ماے۔ اسہِ نمازاں تس مگر چھِ سٲنۍ شفقت سٲنۍ ماے۔ کھٲسۍ بٔرۍ بٔرۍ رحمتٕکۍ اسہِ بُتھِ یِوان لاران سیام۔ قابلِ صد احترام صدرِ مرکزی جامع مسجد شریف کمیٹی دیوابو کُنزر، انتظامیہ کمیٹی، بزرگ حضرات، عزیز نوجوان ساتھیو، نونہالانِ ملت، ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ رب العزتس کُن ٲسِن لاتعداد حمد و ثنا۔ بیٚیہِ ٲسِن بے شمار درود و سلام ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ آز یۄس مےٚ أڑٕے آیت مبارک تۄہہِ برونٛہہ کنہِ تلاوت کٔر، یہِ چھِ سورہ بقرہس سۭتۍ تعلق تھاوان۔ سورہ بقرہ چھُ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ مدینہ طیبہس منٛز نٲزِل سپدیامُت۔ قرآن مقدسُک چھُ یہِ ساروی کھۄتہٕ بوٚڑ سورہ۔ یہِ چھُ 286 آیات بینات۔ 40 رکوعن پٮ۪ٹھ چھُ یہِ سورہ مبارک مشتمل۔ تہٕ اتھ سورہ مبارکس چھِ 6031 حروف، الفاظ، تہٕ 20,000 حروفن پٮ۪ٹھ چھُ یہِ مشتمل۔ تہٕ ییٚلہِ أسۍ ترتیٖبِ تلاوت کہِ لحاظ چھُ قرآن مقدس تلاوت فرماوان، تیٚلہِ چھُ یہِ قرآن مقدسُک دوٚیُم سورہ۔ تہٕ یۄس مےٚ أڑ آیت تلاوت آز کٔر، چونکہ آز چھُ شیٚیِم رمضان المبارک، امہِ نسبت سۄ چھِ 185 أڑٕے آیت یۄس مےٚ آز تۄہہِ برونٛہہ کنہِ تلاوت کٔر۔ اللہ تعالیٰ فرماوان، شہر رمضان، شہر چھُ ونان عربی پٲٹھۍ رٮ۪تس، رمضان چھُ سُہ رٮ۪تھ یتھ ناو چھُ رمضان۔ یعنی اللہ تعالیٰ فرماوان، شہر رمضان، یہِ رٮ۪تھ ہسا چھُ ماہِ رمضانُک رٮ۪تھ، الذی، یتھ منٛز، انزل، نٲزِل کوٚر مےٚ، فیہ القرآن۔ القرآن، أتھۍ رٮ۪تس منٛز کوٚر مےٚ قرآن مجید نٲزِل۔ امہِ پتہٕ چھُ رۄب فرماوان، هدى للناس۔ یُس یہِ قرآن مجید چھُ، یہِ چھُ سٲرسٕے انسٲنیتس خٲطرٕ ہدایتٕچ کتاب۔ از چھِ واریاہ لُکھ ونان، یہِ حض چھُ عٲلمن ہٕنٛز ہدایتٕچ کتاب۔ چھنہٕ صحیح کتھ کینٛہہ۔ قرآن چھُ ونان أکسٕے سوٗرس منٛز ژۄن جاین، مےٚ ہسا کوٚر قرآن نٲزِل ذِکرِ خٲطرٕ، سمجھن خٲطرٕ۔ چھا انسانو منٛز کانٛہہ یُس یہِ قرآن مجید چھُ یژھان سمجھُن؟ اتہٕ چھُنہٕ اللہ تعالیٰ ونان أمِس گژھن 14 اہلِ علم آسٕنۍ قرآن سمجھن خٲطرٕ۔ برطانیہس منٛز اوس پاپ سنگر، یعنی گٮ۪ون وول۔ أمِس اوس ناو کیٹ سٹیونسن۔ از چھُ أمِس ناو یوسف الاسلام، وٕنکیٚس تہِ چھُ موجود۔ أمِس کٕم 14 علم ٲسۍ تہٕ أمِس گوٚو ہدایت؟ هدى للناس۔ یہِ قرآن مجید چھُ انسٲنیتس ہدایتٕچ۔ لیوپیز ویڈ اوس اکھ ڈاکٹر امریکہُک۔ از چھُس ناو محمد اسد۔ أمِس ٲس ایلیسا خاندارِنۍ تہِ ڈاکٹر، سۄ تہِ بنے مُسلمان۔ ہُہ اوس گٮ۪وَن وول، أمِس تہِ بنے یہِ ہدایتٕچ۔ یہِ اوس ڈاکٹر، أمِس ٲس خاندارِنۍ تہِ ڈاکٹر، أمِس تہِ بنے یہِ ہدایتٕچ۔ ایون ریڈلی ٲس سنڈے ٹائمز برطانیہٕچ ایڈیٹر، یۄس افغانستانس منٛز مُسلمان بنے۔ از چھُ تٔمِس ناو یون ریڈلی۔ اوٚتام ٲسۍ انگریزی پٲٹھۍ ونان تٔمِس ایون ریڈلی۔ از چھُس وۄنۍ ناو یون ریڈلی۔ یہِ ٲس جرنلسٹ۔ یہِ ٲس أکِس اخبارس ایڈیٹر۔ أمِس تہِ بنیو یہِ ہدایتٕچ۔ نہ حض، ژٕ نہ حض پٔرۍزٮ۪ن معنی اتھ کینٛہہ۔ یہِ بنہِ ڈُوَن وٲلِس تہِ ہدایت، یہِ بنہِ ماسٹرس تہِ ہدایت، یہِ بنہِ ساینس دانس تہِ ہدایت، یہِ بنہِ ڈاکٹرس تہِ ہدایت، یہِ بنہِ پایلاٹس تہِ ہدایت، یہِ بنہِ انجینئرس تہِ ہدایت، یہِ بنہِ خاک روبس تہِ ہدایت، یہِ بنہِ زمیندارس تہِ ہدایت، یہِ بنہِ دُکاندارس تہِ ہدایت، یہِ بنہِ SHOس تہِ ہدایت، یہِ بنہِ تحصیلدارس تہِ ہدایت، یہِ بنہِ سٹوڈنٹس تہِ ہدایت۔ یہِ کتاب بنہِ وزیر اعلیٰ ہس تہِ ہدایتُک باعث۔ باسان چھُ، ہے، أسۍ گژھو نہٕ ونٕنۍ، ہے، ژٕ ما سا پر معنی کینٛہہ، ژٕ نہ سا ہیٚککھ نہٕ قرآن سمجھِتھ کینٛہہ۔ ییٚلہِ قرآن ونہِ، ییٚلہِ خۄدا ونہِ، یہِ کتاب چھُ هدى للناس۔ بہٕ کُس گوس یہِ ژۄمراون وول؟ یہِ حض چھُ عٲلمسٕے یٲژ تَگہِ یہِ فِکرِ۔ بہٕ مانا خۄدایہِ سُنٛد کِنہٕ عٲلمہٕ سُنٛد؟ بہٕ مانا خۄدایہِ سُنٛد کِنہٕ کٲنٛسہِ اِنسان سُنٛد؟ خۄدا وَنان، یہِ چھُ اِنسٲنیتس ہدایتٕچ کِتاب۔ خۄدایَن ووٚن نہٕ، ییٚمِس 14 علم آسن، تٔمۍ سٕے چھِ ہدایتٕچ کِتاب۔ خۄدایَن ووٚن، یہِ چھُ اِنسٲنیتس ہدایتٕچ کِتاب۔ روٗسس چھُ پرائم منسٹر ولادیمیر پوتن۔ ولادیمیر پوتن سٕنٛدۍ کینٛہہ بیان، صدر، شُکریہ، تٔمۍ سٕنٛدۍ کینٛہہ بیان آے رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس تعریفس منٛز۔ باسان چھُ اگر مُسلمان، اصل مُسلمان، اکھ گٔے سٲنۍ پٲٹھۍ ناوٕکۍ مُسلمان، نہ کریکٹٲڈ مُسلمان، یِم پٔزۍ پٲٹھۍ قرآن، سنت، اجماع صحابہ، قیاس شرعی مطٲبق آسن زندگی گُزاران، مےٚ چھُ باسان، یہِ ولادیمیر پوتِن بنہِ مُسلمان۔ اور تُہۍ وٕچھِو قرآن کیٛاہ چھُ پران۔ قرآن چھُ ونان، "شهر رمضان الذي أنزل فيه"، یہِ چھُ ماہِ مبارک وٕنکیٚس، یہِ چھُ ماہِ رمضان وٕنکیٚس، یہِ چھُ ماہِ صیام وٕنکیٚس۔ أتھۍ ماہِ صیامس منٛز کوٚر مےٚ قرآن، یہِ چھُ هدى للناس، یہِ چھُ سۄ ہدایتٕچ کتاب یۄس سٲرسٕے انسٲنیتس بنہِ ہدایتُک بٲعث۔ اوترٕ اوسُس بہٕ 22 دۄہن جوٚمہِ۔ اکھ بٔڑ آفیسر ٲس لیڈی، أمِس دیُت مےٚ ہندی پٲٹھۍ قرآنِ مجید۔ أمِس دیُت مےٚ ہندی ترجمہٕ، بیٚیہِ تفسیٖر، مولانا فاروق خان صٲب چھُ ہندوستانُک اکھ مُفسر، أمۍ سُنٛدُے ترجمہٕ دیُتمس قرآنِ مجیدُک، تٔمۍ چھُ لیٖکھمٕتۍ تتھ حٲشیہِ۔ منٛزٕ گٔے 5-6 دۄہ تہٕ أمۍ کوٚر مےٚ فون، دوٚپُن، "بھائی صاحب، مجھے آپ سے ملنا تھا۔" مےٚ دوٚپمَس، "آ جاؤ، TRC پہ ملیں گے۔" اَتہِ چھُ فاروق صٲب تہِ سۭتۍ، أمۍ دوٚپ، "مےٚ پرناو کلمہٕ۔" 7 دۄہن، کیٛازِ سۄ چھِ ویل ریڈ، سۄ ٲس نہٕ یہِ عام لیڈی، بٔڑ آفیسر، مےٚ چھُنہٕ ناو تہِ ڈسکلوز وٕنہِ کرُن کینٛہہ۔ اور الحمدللہ، سۄ اننٲو مےٚ، پرنٲو مےٚ کلمہٕ۔ اور وٕنکیٚس تہِ چھِ میٲنِس رٲبطس منٛز۔ سۄ چھِ مےٚ کُنہِ ساتہٕ پرٛژھان کانٛہہ کوسچن، مےٚ چھُ پٮ۪وان جواب۔ گوٚو، أمِس تہِ بنیٛاے یہِ ہدایتٕچ۔ شرط چھُ اتھ قرآنِ مجیدس کُن گژھو أسۍ۔ أسۍ چھِنہٕ آز قرآنِ مجیدس کُن عوامس رغبت دِوان کینٛہہ۔ اَسہِ پَزِ قرآنِ مجیدس کُن لُکن رغبت دِنۍ، کیٛازِ یِہے چھِ سۄ کِتاب یَتھ مُتعلق نہٕ دُنیہکِس کٲنٛسہِ تہِ اِنسانس اختلاف چھُ، کیٛازِ یہِ چھُ هدى للناس۔ اَسہِ پَزِ مسجدن منٛز کم از کم اگر اَکٕے آیت آسو پرناوان، یا اکھ آیت گژھو أسۍ، یعنی لُکن گژھو أسۍ ترغیب دِنۍ قرآنِ مُقدسس کُن۔ قرآنِ مُقدس گژھو بناوُن اوڑنا تہٕ بِچھونا۔ أسۍ گژھو پرٛٮ۪تھ کُنہِ معاملس قرآنِ مجیدس منٛز حل ژھانڈنٕچ کوٗشش کرٕنۍ۔ بہرحال، رۄب چھُ فرماوان، "هدى للناس"۔ یُس مےٚ یہِ قرآنِ مجید ماہِ مُبارکس منٛز نٲزِل کوٚر، یہِ ہسا چھُ ہدایتٕچ کِتاب سٲرسٕے اِنسٲنیتس۔ "وبينات من الهدى والفرقان"۔ بیٚیہِ ہسا چھُ یہِ ننہِ نِشٲنی اَتھ قرآنِ مجیدس منٛز۔ اور بیٚیہِ چھُ یہِ فرق کرن واجِنۍ پٔزِس تہٕ اَپزِس، حقس تہٕ بٲطلس، صحیحس تہٕ غلطس، اسلامس تہٕ کفرس۔ یہِ چھُ قرآنِ مجید پرٛٮ۪تھ کُنہِ چیٖزس فرق کرن واجِنۍ۔ قرآن چھُ ونان، "ومن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها۔" ییٚلہِ ژٕ کلمہٕ پرکھ، ژےٚ چھُے پرُن لا، کفرس چھُے ژےٚ گۄڈٕ انکار۔ قرآن چھُ ونان، "ومن يكفر بالطاغوت"، گۄڈٕ چھُے ژےٚ کلمہٕ پرنس منٛز طاغوتس انکار۔ کالہٕ چھِ أسۍ مُسلمان امریکہس منٛگان، "اے، یہِ کرِ اَسہِ مدد۔" صُبحس دپان، "روٗس کرِ مدد۔" کٲلۍ کٮ۪تھ دپان، "چیٖن کرِ مدد۔" مگر اَسہِ پزِ، "ومن يكفر بالطاغوت"، یِمن سارنٕے طاغوتن نِش برات کرٕنۍ حٲصِل۔ "ويؤمن بالله"، أکِس خۄدایس پٮ۪ٹھ توکل کٔرِتھ، ایمان أنِتھ، بھروسہٕ تھاوُن صرف تہٕ صرف ذاتِ پاکہِ حضرتِ۔ "لا انفصام لها"۔ پتہٕ کٔمۍ سٕنٛز چھِ اَسہِ ضوٚرَتھ؟ ییٚلہِ خۄدا آسہِ اَسہِ سۭتۍ، پتہٕ چھےٚ کٲنٛسہِ ہٕنٛز ضوٚرَتھ؟ یِہوٚے چھُ والفرقان۔ یہِ قرآنِ مجید چھِ فرق کرن واجِنۍ کِتاب۔ "فمن شهد منكم الشهر"۔ وۄنۍ یُس تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، کُس رٮ۪تھ؟ ماہِ رمضان، ماہِ مُبارک، ماہِ عظیٖم، ماہِ صیام۔ "فليصم"، تٔمِس پزِ روزُن اتھ رٮ۪تس۔ یہِ حُکُم چھُ یِوان ہجرت کِس 18مِس رٮ۪تس منٛز۔ شعبان چھُ آسان ٲخری دۄہ، یہِ آیت چھِ گژھان نٲزِل۔ مولانا صدر الدین اصلاحی رحمۃ اللہ، تِہُنٛد چھُ قرآن مقدسس تفسیٖر، اکھ چھُ تِمو تفہیم القرآنس تلخیص کوٚرمُت، بیٚیہِ چھُ تِمو پنُن تفسیٖر اکھ لیوٚکھمُت ہندو سماج برونٛہہ کنہِ تھٲوِتھ۔ یعنی غٲر مُسلِمس اگر أسۍ قرآن یژھو سمجھاوٕنۍ، یہِ نظرِ تل تھٲوِتھ لیوٚکھ تٔمۍ تیسیر القرآن۔ تتھ تیسیر القرآنس منٛز چھُ مولانا صدر الدین اصلاحی رحمۃ اللہ علیہ لیکھان، دپان، شعبانُک اوس ٲخری دۄہ، دِگر نمازِ پتہٕ ہسا گوٚو معاملہٕ۔ کمہِ پتہٕ؟ دِگر نمازِ پتہٕ۔ ہجرتُک ہسا اوس 18ہِم رٮ۪تھ۔ جبریٖل آو، دِگر نماز سپدیمٕژ۔ شہر رمضان الذی انزل فیہ، یہِ آیت ہسا کٔر پروردگارن نٲزِل۔ سوٗزُن جبریٖل علیہ الصلوۃ والسلام محمد عربی صلی اللہ علیہ وسلم نِش۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن یہِ آیت نٲزِل گژھنہٕ پتہٕ خطاب، یتھ روایت کران چھُ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ فرماوان، قال خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان۔ رسول اللہ صلی اللہ علیہ وسلم ہسا کوٚر خطاب اسہِ صحابن۔ شعبانُک ہسا اوس ٲخری دۄہ۔ فقال، پس فرمووُکھ، یا ایھا الناس، یہِ کتاب چھُ ہدی لل، ییٚتہِ تہِ کیٛاہ فرمووُکھ؟ یا ایھا، کیٛازِ فرمووُکھ یا ایھا الناس؟ کیٛازِ قرآن چھُ یتھ رٮ۪تس منٛز نٲزِل گوٚمُت، یہِ رٮ۪تھ یتھ رٮ۪تس منٛز یہِ نٲزِل گوٚو۔ توے فرمووُکھ اتھ رٮ۪تس منٛز قرآن مجید نٲزِل گژھُن چھُ ہدی للناس۔ توے فرمووُکھ یا ایھا الناس۔ اتھ رٮ۪تس متعلق ییٚلہِ خطاب چھُ فرماوُن، یۄس کتاب اتھ رٮ۪تس منٛز نٲزِل گٔے، سۄ کیٛاہ چھِ؟ ہدی۔ توے فرمووُکھ یا ایھا، تمام لُکن خطاب۔ کیٛاہ فرمووُکھ؟ قد اظلکم شہر عظیم۔ اے لوٗکو، تۄہہِ پٮ۪ٹھ حض چھُ عظمت وول رٮ۪تھ سایہِ ترٛاوَن وول۔ یعنی آفتاب ہا لوسہِ، تُہۍ ہا گٔژھِو دٲخل عظمت وٲلِس۔ اتٮ۪تھ چھُ سپرلیٹِو ڈگری گٔمٕژ استعمال۔ یعنی عظیم لفظ ہیوٚر چھُنہٕ کانٛہہ لفظ۔ یِمن 12 رٮ۪تن منٛز ساروی کھۄتہٕ ٹاپس یُس رٮ۪تھ چھُ، سُہ رٮ۪تھ ہسا چھُ رمضان۔ قد اظلکم شہر عظیم۔ تۄہہِ پٮ۪ٹھ چھُ عظمت وول رٮ۪تھ سایہِ ترٛاوَن وول۔ یتھ رٮ۪تس کرو أسۍ 1 رۄپے خرٕچ۔ قرآن مجید چھُ ونان، 10ن ہٕنٛز مٔزوٗرۍ تہِ ہیٚکہِ میٖلِتھ۔ حدیث مبارک چھُ ونان، 70ن ہٕنٛز مٔزوٗرۍ تہِ ہیٚکہِ میٖلِتھ۔ مگر بیٚکِس حدیث مبارکس منٛز چھُ ان لِمٹِڈ مٔزوٗرۍ ہیٚکہِ میٖلِتھ۔ ان لِمٹِڈ۔ قرآن چھُ ونان، 1 رۄپیہِ 10 رۄپین ہٕنٛز مٔزوٗرۍ۔ حدیث پاک چھُ ونان، 1 رۄپیس 10 رۄپین ہٕنٛز مٔزوٗرۍ۔ مگر بیٛاکھ حدیث مبارک دپان، ماہِ رمضانس منٛز خرچٲوِتھ ژےٚ 1 رۄپے۔ ژٕ مہٕ دپ 70 کینٛہہ، ژٕ مہٕ وَن 700 کینٛہہ، ژٕ مہٕ وَن 7000 کینٛہہ۔ اتھ چھُ ان لِمٹِڈ مٔزوٗرۍ ژےٚ پروردگار۔ اس لیے چھُ یہِ مسجد پاک خٲطرٕ۔ پتہٕ حض وَنہو أسۍ عیٖذ دۄہ دِمو أسۍ 500 زیادَے وۄنۍ، تَمہِ دۄہ ما میلہِ یہِ مٔزوٗرۍ؟ یہِ چھُ مٔزوٗرۍ حض۔ اس لیے گوٚو چندن اتھٕ ترٛاوُن، یتھ مسجد پاکس چھِ امِچ۔ بہرحال، رۄب سُنٛد آخری پیغمبر صلی اللہ علیہ وسلم فرماوان، یا ایھا الناس قد اظلکم شہر عظیم، اے لوٗکو، تۄہہِ پٮ۪ٹھ چھُ عظمت وول رٮ۪تھ سایہِ ترٛاوَن وول، شہر مبارک، تۄہہِ پٮ۪ٹھ چھُ برکت وول رٮ۪تھ سایہِ ترٛاوَن وول۔ گۄڈٕ ووٚنہس عظمت وول رٮ۪تھ، پتہٕ ووٚنہس برکت وول رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ تۄہہِ چھو پتہ اتھ رٮ۪تس منٛز چھِ اکھ راتھ یۄس 1000 رٮ۪تس کھۄتہٕ بہتر چھِ۔ یعنی 83 ؤرین 4 رٮ۪تن اگر اکھ انسان عبادت کرِ، بیٛاکھ صرف شبِ قدرِ کرِ، بہتر شبِ قدرِ۔ یہِ چھُ قرآنِ مجیٖد تہِ، یہِ چھُ حدیٖث مُبارک تہِ۔ اَمہِ پتہٕ فرموو، جعل اللہ صیامہ فریضہ۔ اللہ تعالیٰ ہن ہسا کوٚر اَتھ رٮ۪تس تۄہہِ روزٕ روزُن فرض۔ کتھ سمجھِو؟ اَتھ رٮ۪تس کوٚرُن تۄہہِ روزٕ روزُن فرض۔ گوٚو روزٕ کیٛاہ چھُ اَسہِ پٮ۪ٹھ؟ فرض۔ ییٚلہِ فرض زٲنِتھ أسۍ کرو، اگر مےٚ سہون تہٕ خطہن اکھ دۄہ پھُٹ، مےٚ چھُ اکُے دۄہ برُن۔ اگر مےٚ عمدن قصدن اکھ دۄہ پھُٹ، مےٚ چھِ 60 دۄہ برٕنۍ۔ ییٚلہِ سہو گوٚو، خطا گوٚو، مےٚ پھُٹ اکھ دۄہ، اتھ أکِس دۄہس بدلہٕ کیٛاہ چھُ مےٚ برُن؟ اکُے دۄہ۔ مےٚ حظ پھُٹروو زورٕ، مےٚ کیٛاہ چھُ برٕنۍ؟ 60 دۄہ۔ یوٗتاہ عظیٖم رٮ۪تھ۔ بیٚکِس أکِس حدیٖث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلم، اگر ژےٚ عمدن تہٕ قصدن ماہِ رمضانُک اکھ دۄہ پھُٹرووُتھ، پتہٕ اگر ژٕ سٲرسٕے عمرِ روزکھ نا روزدار، اتھ أکِس دۄہس برابر چھُے نہٕ۔ یعنی کوٗتاہ عظیٖم رٮ۪تھ چھُ، کوٗتاہ برکت وول رٮ۪تھ چھُ۔ مگر امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلم، اتھ رٮ۪تس روزدار روزُن کیٛاہ چھُ تۄہہِ پٮ۪ٹھ؟ فرض۔ امہِ پتہٕ فرمووُکھ، وقیام لیلہ تطوعا۔ یُس تُہۍ تراویح چھِو نا پران، یہِ گوٚو قیام لیل۔ یہِ چھُو تۄہہِ پٮ۪ٹھ نفل۔ کیٛاہ چھُ؟ روزدار روزُن کیٛاہ چھُ؟ تراویح پرٕنۍ کیٛاہ چھِ؟ پانٛژھ وقت نماز کیٛاہ چھِ؟ فرض، 17 رکٲژ دۄہس منٛز۔ کاہن رٮ۪تن پری نہٕ اَسہِ یِم پانٛژھ وقت فرض، مگر نفل پرنہِ یِمو۔ پتہٕ ژور لڑایہِ، ٲٹھ چھا پرنہِ کِنہٕ 20؟ یہِ چھا عقل مندی؟ نفلس چھا کانٛہہ گنٛٹھ؟ ؤنِو گۄڈٕ ایٖمانن، نفلس چھا حظ کُنہِ جایہِ گنٛٹھ؟ ژٕ پرتہٕ 12 بجا 40 نفل۔ یوٗت ژٕ ثواب ہٮ۪کَکھ زیٖنِتھ۔ لڑٲے کیٛازِ؟ فتنہٕ کیٛازِ؟ فساد کیٛازِ؟ ژےٚ چھے ٲٹھ پرنہِ، پر تہٕ نیر۔ مگر 20 وٲلِس مہ کر اعتراض۔ ژےٚ چھے نا 20 پرنہِ، ٲٹھ وٲلِس مہ کر رُکاوٹ۔ اہن حظ، یہِ چھُ وۄنۍ اِنسانَس۔ یہِ زینہِ ٲٹھن رکٲژن ہُنٛد ثواب کِنہٕ 20ن ہُنٛد زینہِ؟ لڑٲے کیٛازِ؟ نفلس پٮ۪ٹھ چھا لڑٲے کران؟ نفلس پٮ۪ٹھ چھا بحث کران؟ درٛاے یِم نام نہاد مولوی کٔژ تام بحث کرنہِ۔ ہے، مُسلمان کرِ مُسلمانس سۭتۍ بحث؟ انتشار، افتراق۔ اسلامس منٛز چھنہٕ اتھ گُنجٲیش۔ مہ تُلِو فتنہٕ، مہ تُلِو فساد، مہ تُلِو لڑٲے، مہ تُلِو جھگڑٕ۔ پانہٕ ؤنۍ روزِو ماے تہٕ محبت سان، پانہٕ ؤنۍ روزِو الفت سان، پانہٕ ؤنۍ روزِو محبت سان۔ اکھ أکِس بٲگرٲیِو محبت، نفرت مہ بٲگرٲیِو۔ رسول اکرم صلی اللہ علیہ وسلم چھُ محبت ہٮ۪تھ آمٕتۍ، نفرت ہٮ۪تھ نہٕ۔ نفرتس دِمو لتھ، محبت بٲگراوو۔ نفل نماز، تراویح چھِ نفل نماز، یۄس ییٖژاہ خۄش گژھِ تیٖژاہ پٔرِو۔ کوٗشِش کرو زیادَے پرنٕچ۔ سُہ چھُ پانس، سُہ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ۔ أسۍ ژاے، اَسہِ کوٚر وضوٗ، أمِس چھُ تحیت الوضوٗ چھُ پرنہِ زٕ رکٲژ نفل۔ اگر نہٕ پوٚرُن، گۄناہ چھُ سُہ۔ اگر پوٚرُن، نفلس چھُ یی۔ أسۍ کیٛازِ لڑایہِ ژوٗر؟ أسۍ کیٛازِ فتنہٕ تُلان؟ أسۍ کیٛازِ فساد تُلان؟ نہ، نظر تھٲیِو پانٛژھ وقت فرض، یِم مہ ترٛٲیِو کٲنٛسہِ۔ نظر مہ روٗزِو یِم تراویح کٔمۍ پٔر کم، کٔمۍ پٔر زیادٕ۔ تُہۍ چھِو پانٛژھ وقت فرض۔ ماہِ رمضان چھُ روزٕ، یِمن ما چھُ کانٛہہ مُنکِر؟ پانٛژن وقتن پٮ۪ٹھ چھُ اَسہِ کٲنٛسہِ اختلاف؟ صُبحٲے چھُنہٕ حظ پرٛٮ۪تھ کانٛہہ وَنان زٕے رکٲژ چھُ فرض؟ پیشنَس چھُنہ پرٛٮ۪تھ کانٛہہ وَنان ژور رکٲژ چھُ فرض؟ دِگرَس چھُنہ پرٛٮ۪تھ کانٛہہ وَنان ژور رکٲژ چھُ فرض؟ شامَس چھُنہٕ حظ پرٛٮ۪تھ کانٛہہ وَنان ترٛےٚ رکٲژ چھُ فرض؟ خۄفتَنَس چھُنہٕ حظ پرٛٮ۪تھ کانٛہہ وَنان ژور رکٲژ چھُ فرض؟ چھا کُنہِ جایہِ اختلاف؟ اَدٕ سۄنتَس پٮ۪ٹھ کیٛازِ پھالو أسۍ کَلہٕ؟ نفلَس پٮ۪ٹھ کیٛازِ پھاٹو أسۍ کَلہٕ؟ وَلہٕ حظ، فرض ہے چھُ اَسہِ اَکُے کران، أسۍ روزو اَکُے، أسۍ بَنو اَکُے۔ ییٚلہِ أسۍ الگ الگ روزو، سون بوزِ نہٕ کانٛہہ۔ ییٚلہِ أسۍ اکھ بنو، سون بوزِ پرٛٮ۪تھ کانٛہہ۔ پوٚز چھُ حض؟ بہرحال، رسول اکرم صلی اللہ علیہ وسلم فرمو، ماہ رمضان چھُ روزٕ تۄہہِ پٮ۪ٹھ فرض۔ اتھ منٛز تراویح کرُن، قیام اللیل پرٕنۍ، نماز پرٕنۍ، یہِ کیٛاہ چھُ؟ نفل نماز۔ امہِ پتہٕ فرمو رسول رحمت صلی اللہ علیہ وسلم، من تقرب فیہ بخصلة من الخیر کان کمن ادا فریضہ فیما سواہ۔ ییٚمۍ اتھ رٮ۪تس اکھ فرض نکھٕ، مٲنۍ تو، اتھ رٮ۪تس منٛز اکھ نفل نکھٕ وول، اکھ سنت نکھٕ وول، باقٕے چھِنہ 11 رٮ۪تھ، زن پول أمۍ ہُمن 11 رٮ۪تن اکھ فرض۔ یعنی ماہ مبارکس منٛز چھُ اکھ نفل پالنس فرضٕچ موٚزوٗرۍ، اکھ سنت پالنس فرضُک ثواب۔ مگر امہِ پتہٕ فرمو رسول اکرم صلی اللہ، ومن ادا فریضۃ، ییٚمۍ اتھ رٮ۪تس منٛز اکھ فرض نکھٕ، فیہ کان کمن ادا 70 فریضہ فیہا سوا۔ زن کوٚرُن باقین 11 رٮ۪تن 70 فرض نکھٕ۔ یعنی ماہ مبارکس منٛز یُس اکھ فرض پرِ، زن پٔرِن 11 رٮ۪تن منٛز 70 فرض۔ وۄنۍ کوٗتاہ عظیٖم رٮ۪تھ چھُ۔ یعنی نفل تہٕ سنتس پٮ۪ٹھ میلہِ فرضٕچ موٚزوٗرۍ، فرضس میلہِ 70 فرضن ہٕنٛز۔ ییٚلہِ ژٕ تہٕ بہٕ لڑٲے ژوٚو، پتہٕ کۄس موٚزوٗرۍ میلہِ اَسہِ؟ فتنہٕ چھا اسلامس پسند؟ الفتنة اشد من القتل۔ فتنہٕ یُس چھُ، سُہ چھُ قتلہٕ کھۄتہٕ بوٚڑ جُرم۔ اس لیے فتنس گژھِ نہٕ ساتھ دیُن، نہ گژھِ فتنہٕ لن ساتھ دیُن۔ تُہۍ وٕچھِو، فتنہٕ گوٚو اوترٕ بنگلہ دیشس منٛز، پانٛژھ مُسلمان گٔے حض قتل۔ تتھ کُس دی جواب اَسہِ؟ وَن حض، مُسلماننٕے مٲرۍ نا مُسلمان۔ وۄنۍ چھا قٲتِل اصل کِنہٕ مقتوٗل چھُ اصل؟ ؤنِو حض۔ فتنہٕ نہٕ کینٛہہ، فساد نہٕ کینٛہہ۔ کیٛازِ اکھ فتنہٕ ہیٚکہِ بستی ہٕنٛز بستی تباہ کٔرِتھ۔ اس لیے گژھِ نہٕ مُفتنن ساتھ دیُن۔ بہرحال، یُس یہِ رٮ۪تھ چھُنا، یتھ رٮ۪تس منٛز کٔرِو زیادٕ کھۄتہٕ زیادٕ رۄبس سۭتۍ رٲبطہٕ کرنٕچ کوٗشِش۔ سُہ چھُو کامیاب۔ یُس روزیو نا نظرِ، ییٚمۍ کیٛازِ پوٚر أڑٕے تہٕ مےٚ کیٛازِ پوٚر زیادٕ، سُہ نا گژھیو نہٕ کامیاب یارو کینٛہہ۔ نہ، پنُن تعلق جوٗڑِو کٔمِس سۭتۍ؟ پروردگارِ عالمیٖنس سۭتۍ۔ چوٗنٛکہِ ییٚتہِ چھُ اَسہِ گُزریومُت بُزرگ غلام محمد ملک صٲب، اللہ تعالیٰ کٔرِنَس مغفرت۔ سانٮ۪ن گرن منٛز تہِ چھِ ییٚمہِ دُنیا گٔمٕتۍ ارواح، پروردگارا تِمن تہِ کر مغفرت، رب العالمین تِمن تہِ کر مغفرت۔ بیٚیہِ چھُ وُسن دارالعلوم اَسہِ آمُت تہٕ امیر کبیر دارالعلوم، یِم آسن نٮ۪ماز پٔرِتھ، اَتھ کٔرۍزیو وۄژھِ وٲنٛجہِ مدد تہٕ اللہ تعالیٰ دِیو جزایہِ خیر۔ بیٚیہِ گوٚو اوترٕ، اگر تۄہہِ یاد آسہِ، 13 جُلے 1931 منٛز چھُ اَسہِ گٔمٕتۍ 22 نفر شہیٖد کٲشِرۍ مُسلمان۔ 13 جُلے 1900، تۄہہِ چھو پتہ کتہِ گٔے تِم شہیٖد؟ کتہِ؟ سینٹرل جیل نیٚبرٕ کنہِ۔ عبدالقدیر خان سُنٛد اوس کیس، مےٚ چھُنہٕ وٕنکیٚس تفصیٖل وَنُن کینٛہہ۔ پتہٕ ییٚلہِ دِگر بانگ وٲژ، کۄس بانگ؟ دِگر نٮ۪ماز۔ گژھِ تھاوُن، توے چھُ خۄجہِ دِگر۔ تاریخ گژھِ نا رلاوٕنۍ، توے چھُ خۄجہِ دِگر۔ تتھ چھُ پٔتۍ کِنۍ یِہوٚے تاریخ۔ دِگر بانگ ٲس پرٕنۍ، اتہِ ووٚتھ مُسلمان اکھ، أمۍ پٔر، ڈوٗگرِ فوجن تُل تہٕ ژھُنُن یہِ مٲرِتھ۔ ییٚتٮ۪تھ أمۍ ترٛٲو، بیٚکۍ مُسلمانن کٔر اَتے پٮ۪ٹھ شروٗع۔ یہِ تہِ مورُکھ۔ 22 مُسلمان آیہِ أکِس دِگر بانگہِ پٮ۪ٹھ شہیٖد کرنہٕ۔ کۭتیٛاہ؟ یِمن ونیا کانٛہہ ٹریٹر؟ وٕچھ حض، سُنیل شرماہن ووٚن اوترٕ یِمن حض، یِم ہسا ٲسۍ ٹریٹر۔ یہِ چھُنہٕ اَسہِ ایٚکسیپٹ۔ وٕچھ حض، جیل گژھُن، یہِ چھےٚ نٔو کتھ، مگر حق گژھِ انسان وَنُن۔ تِم چھِ سٲنۍ ہیٖرو۔ یِمو اذان دِوان دِوان 22 نفرو زُو آسہِ، تِم کیٛاہ چھِ سٲنۍ؟ ہیٖرو۔ سانٮ۪ن ہیٖروَن خلاف کرِ کانٛہہ غٲر اخلٲقی زبان استعمال، یہِ چھُنہٕ اَسہِ قطعاً قبوٗل۔ اَمیُک مطلب گوٚو، یُس یہِ سُنیل شرما چھُ، یہِ چھُ امنُک دُشمن۔ کیٛاہ چھُ؟ یہِ سو کتھو سۭتۍ ہیٚکہِ نہٕ حض امن بگڑِتھ؟ ییٚتہِ ہیٚکہِ نہٕ حض نار لٔگِتھ؟ ییٚتہِ ہیٚکہِ نہٕ حض درہم برہم سورُے گٔژھِتھ؟ أسۍ چھِ مُطالبہٕ کران، یہِ گژھِ یُن گرفتار۔ ادٕ چھُ اسمبلی ممبر، اَسہِ کیٛاہ کرِ؟ أمۍ ییٚلہِ سانٮ۪ن شہیدن متعلق زبان درٲزی کٔر، یہِ آسہِ ہے مُسلمان تہِ ہیٚکہِ کُنہِ ساتہٕ کٔرِتھ زبان درٲزی مُسلمانس متعلق، شہیدن متعلق۔ سُہ گژھِ برداشت اَسہِ؟ قطعاً نہٕ برداشت۔ أسۍ چھِ ییٚمہِ سٹیجہِ پٮ۪ٹھ تہِ، ییٚتہِ ما آسہِ کانٛہہ CID وول لیکھان تہِ، بہٕ چھُس تٔمِس وَنان، یی لیکھِو کہِ شہیدن ہٕنٛز توہین کرو نہٕ أسۍ قطعاً برداشت۔ أسۍ ہٮ۪کو زُو دِتھ، مگر شہیدن ہٕنٛز توہین برداشت کرو نہٕ۔ أسۍ چھِ آز علی الاعلان کران، تِم ٲسۍ سٲنۍ ہیرو، تِم چھِ سٲنۍ ہیرو، تِم روزن سٲنۍ ہیرو۔ تِمو چھُ خۄداے سُنٛد کلمہٕ اذان دِوان دِوان زُو دیُتمُت۔ تِہنٛز توہین گژھِ نہٕ قطعاً مُسلمانن برداشت۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ وٕنکیٚس اذان گٔے ژھوٚٹٕے۔